لایِو چھِ وٕنکیٚس تۄہہِ برٛونٛہہ کَنہِ پیش کران۔ وٕنکیٚس چھِ أسۍ فٕلاے اوٚوَر کرٛاس کران۔ لاسٹ پڑاو یُس چھُ فٕلاے اوٚوَر، گۄڈٕنیُک دٲیرٕ یُس چھُ، یُس ووت بڈشاہ برٛجَس پٮ۪ٹھ۔ یُس گۄڈٕنیُک دٲیرٕ امام حسین علیہ السلام تہٕ والسلام چھِ، سُہ چھُ وٕنکیٚس بڈشاہ چوکَس منٛز۔ باقٕے چھِ ییٚتہِ پٲٹھۍ، أسۍ دِمو نظر یَپٲرۍ۔ باقٕے چھِ جہانگیٖر چوک کُن أسۍ پَکان۔ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیر۔ یِم تہِ دٲیرہ حسینی ذٔریعہٕ وول چھِ، تِمَن چھِ یِوان رِکویسٹ کرنہٕ، تِم کَڑَن پَنُن دٲیرٕ۔ اگر گوٚنٛڈ ووٚنٛڈ تہِ آسہِ، سُہ تہِ چھُ ٹھیٖک، أکسٕے جایہِ کَڑُن، کیونکہِ یہِ چھُ پَتہٕ گژھان دۄن ترٛٮ۪ن جایَن۔ أسۍ چھِ وٕنکیٚس جہانگیٖر چوک پٮ۪ٹھ تۄہہِ لایِو ہاوان۔ شُکُر گُزار جناب۔ چھِ حسینی خدمت گار کمیٹی، سلطان محلہ، صدر کدل، سرینگر۔ أسۍ چھِ جہانگیٖر چوکس تلہٕ کَنہِ، فٕلاے اوورس تلہٕ کَنہِ چھِ سبیٖل لٔگِتھ۔ کھٮ۪ن چٮ۪نُک چھُ معقوٗل تہِ اِنتظام آمُت کرنہٕ ییٚتہِ۔ چھِ سبیٖل لگٲیِتھ ییٚتہِ، تُہۍ وٕچھِو براہ راست أسۍ وٕنکیٚس۔ بیٚہنُک تہِ چھُ ییٚتہِ جایہِ جایہِ سبیٖل آمٕژ کرنہٕ۔ کانٛہہ تہِ پریشٲنی چھَنہٕ۔ اگر لیڈیٖز بَچہٕ آسہِ کانٛہہ، سُہ ہیٚکہِ تَتہِ بِہِتھ، چاے چٮ۪تھ، آرام کٔرِتھ، ترٛیش چٮ۪تھ، فرٛوٗٹٕس تہِ کھٮ۪تھ۔ تَمہِ تہِ چھَنہٕ پریشٲنی۔ یہِ چھُ لگ بگ ترٛیٚیِم دٲیرٕ یُس جہانگیٖر چوک کرٛاس چھُ گژھان وٕنکیٚس۔ زینب۔